نیٖرِو آزمٲیِو، ماہِ رمضان چھُنہ یِنہٕ وول۔ تُہۍ کٔرِو انشاءاللہ۔ ہڑا جگر گوشہ، وٕچھ، بہٕ وَنَے کَتھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، اللہ تعالیٰ چھُ آسان سحری ٹایمس، تہجد ٹایمس، نٮ۪صٕب رٲژ، ہاں، گۄڈٕنِکِس آسمانس پٮ۪ٹھ کرٛٮ۪کھ دِوان۔ کیٛاہ دِوان؟ ہو میانیو بندو، چھا کانٛہہ گۄناہ گارا مغفرت منٛگن وولا؟ ؤتھِو تھوٚد، بہٕ کرہو مغفرت۔ چھا کانٛہہ پریشٲنی حالا؟ بہٕ کاسس پریشٲنی۔ چھا کانٛہہ غم زدہ؟ بہٕ کیٛاہ کرس؟ بہٕ چھُس دپان، ماہِ رمضان چھُنہ یِنہٕ وول؟ وٕچھ بلاے لگے، وٕچھ۔ سحری کھٮ۪ن چھُ وۄتھنہٕ تہٕ سُہ چھُنہ تہجد ٹایم۔ سحری چھُنہ تہجد ٹایمس کھٮ۪وان۔ وٕچھ وۄتھنہٕ چھُ وۄتھنُے۔ وٕچھ بلاے لگے، ژٕ کیٛاہ کر کٲم؟ 10 منٹ ووت برونٛٹھ، 15 منٹ۔ کوٗتاہ؟ یوٚتام گرِکۍ آب پھِرن، بتہٕ شیرن، ماجہِ بیٚنہِ چھُنہ، ژٕ پَر رکٲژ 2، 4، اگر 8 پَرکھ زیادٕ بہتر، 2، 4 نہ، 2-5 منٹ منٛگ دُعا، بیٚیہِ پَر رکٲژ۔ ژٕ وٕچھ سکوٗن کیٛاہ یِوان، ژےٚ باسہِ مےٚ کوٚر دُنیا فتح۔ ژٕ یہِ منٛگکھ، ژٕ وٕچھ اللہ تعالیٰ کَری ژےٚ عطا تَمہِ ساتہٕ۔ تَمہِ ساتہٕ چھُنہ اِنسان وۄتھان 17 گٲنٛٹَن فاقہٕ دِنۍ۔ رۄب چھُ آسان پرٛاران، دۄہ یِمَن وٕنکٮ۪س ژَلہِ سحری کھٮ۪وان کھٮ۪وان دُعا نیٖرِتھ۔ بہٕ کیٛاہ کَرَکھ؟ ژٕ گژھان ژھانڈان زومُت دۄد، ترٛیش، ژیٖٹِنۍ چھا؟ کھیوٚن چیوٚن گوٚو پوٚزُے۔ کھیوٚن چیوٚن گوٚو۔ یہِ چھُ دُنیا، یہِ کیٛاہ چھُ؟ ہڑا، تِم چھِنہ بچنہٕ یِم کم کھٮ۪وان۔ تِم چھِنہ بچنٕے۔ شیخ العالمن کوٗتاہ کھیوٚو؟ سٲنۍ نبی کریم صلی اللہ علیہ وسلم کوٗتاہ کھیوٚو؟ تُہۍ کٔرِو ارادٕ، تہجد ٹایمس کُس کُس آسہِ رکٲژ 2، 4، 6 پران؟ نہ، انشاءاللہ کٔرِو۔ وٕچھِو، مٔنٛگِو۔ وٕچھِو، اکثر جوان چھِنہ پران۔ تۄہہِ چھُنہ وۄتھنہٕ تہٕ وۄتھنُے۔ ژٕ چھُکھ نہ ایگزام دِوان۔ دَپَس، رۄبا، بہٕ چھُس نیٖٹ دِوان۔ رۄبا، ہدایت تہٕ کر تم، بیٚیہِ کٔرۍزٮ۪م کامیاب۔ ییٚلہِ ژٕ رٮ۪تَس منٛگَکھ تہجد ٹایمَس سحری وِزِ دُعا، نہ ژٕ وَن مےٚ، اللہ تعالیٰ چھا ظٲلِم؟ سُہ کَرِ نہ قبوٗل؟ اگر ژٕ بے اولاد چھُکھ، کیٛاہ چھُکھ؟ 5 ؤری گٔے بے اولاد، تَلے یَتھ رٮ۪تَس وۄتھ تہجد ٹایمَس، دَپَس، رۄبا، ییٚلہِ نہٕ ژٕ اولاد دیٖہَم، ژٕے وَن بہٕ کوٚت گژھٕ ژےٚ وَرٲے۔ بے فاقہٕ دِنۍ درٛاوُس، رۄبا، مےٚ دِتُن اولاد۔ نہ، ییٚلہِ أسۍ منٛگو رٮ۪تس، تُہۍ ؤنِو، اَسہِ کَرِ نہ رۄب عطا؟ اگر قرضس منٛز چھُ، کیٛاہ چھُکھ؟ کوٚرمُت چھُتھ کاربارا، آو ٹاس۔ یہِ چھُ زندگی ہُنٛد اُترا چڑاو۔ ہڑا، وۄتھ سحرس، دوٚپُس، رۄبا، آوُم قرض چھُم، رۄبا، عزتہٕ ہرجہِ گژھٮ۪م، کیٛاہ گژھٮ۪م؟ نتہٕ چھُم KCC کَرُن، نتہٕ چھُم، رۄبا، دُکان چھُم چلان، کٲمٕے چھَم نہٕ چلان۔ رۄبا، قرضس کر تم اتھٕ روٚٹ۔ مےٚ باسان، ییٚلہِ ژٕ تہجدس دۄہے منٛگکھ، رۄب کری غٲب کیو خزانو منٛز مدد عطا۔ کریا؟ اسہِ ما ستھ خۄدا؟ اسہِ ما شےٚ خۄدا؟ اسہِ چھُ اکھ۔ مگر اسہِ چھُنہٕ تگان اکھ تہِ مانراوُن۔ اسہِ چھُنہٕ تگان، یہ افسوس کی بات ہے۔ مگر اکھ اللہ تعالیٰ چھُنہٕ اسہِ تگان رٲضی کرُن۔ مطلب، ہم کیا انسان ہے؟ ماہِ رمضانس چھُ آسان، تُہۍ مٲنِو، تُہۍ دٔپِو کانٛہہ ہوا کیٛاہ چلان؟ ہوا کیٛاہ؟ اتھ تھٲیِو تُہۍ ناوٕے، مغفرت کی ہوا، برکت کی ہوا، انوارات کی ہوا۔ یہِ چھُ مغفرتُک ہوا آسان چلان۔ یعنی ماہِ رمضانُک یُس ہوا چھُنہ اندر گژھان، یُس أسۍ شاہ چھِنہ کھالان، ژٕ مان، سُہ تہِ چھُ مغفرتُک ہوا۔ اللہ تعالیٰ چھُ ہوا نوہٕے بدلاوان ماہِ رمضانس۔ تۄہہِ چھا باسان؟ افطاری ٹایمس مہ ترٲیِو دُعا کرُن۔ افطاری برونٛٹھ بِہِو دستر، أسۍ چھِ آسان ہٮ۪وان تَمہِ ساتہٕ پکوڑ، سموس، چھا ہٮ۪نٛد وٮ۪نٛد۔ ژٕ ہیٚککھ نہٕ عصر پٔرتھٕے أنِتھ یِم چیٖز۔ اہل عیال کھیٛاوناوُن چھُ، بہٕ وَنہٕ تۄہہِ فاقہٕ دِتھ۔ ژٕ اَن عصر پٔرتھٕے، مغرب برونٛٹھ 10 منٹ، 15 منٹ، 20 منٹ ترٲیِو سٲری بٲژ دسترخوان۔ کیٛاہ ترٲیِو؟ کٔرِو یِم فون بنٛد۔ کیٛاہ کٔرِو؟ بِہِو قبلس کُن، دَپُس، رۄبا، سون گرٕ کرُن آباد، اَسہِ کر مغفرت، اَسہِ کر ہدایت۔ بہٕ چھُس دَپان، اگر أکِس رٮ۪تس تُہۍ مٔنٛگِو دُعا، رۄب کرِ نہ قبوٗل؟ اَسہِ کیٛازِ باسان دیٖن مُشکِل؟ گۄڈٕنیتھ کرو انشاءاللہ فرٲیض، نماز پرو جماعت سان۔ کیٛاہ پرو؟ وٕچھِو بلاے لگے۔ تراویح چھِ أسۍ گرِ آسان آمٕتۍ پرنہِ تہٕ پرنہِ۔ یہِ تہِ چھِ اَسہِ آسان پَے، اَسہِ چھُ 20 رکٲژ پرنہِ ضروٗری، چھا ٹھیٖک؟ مےٚ چھُنہٕ 8، 20، سُہ چھُ اختلٲفی مسلہٕ، مےٚ چھُنہٕ تہِ وَنُن۔ سُہ گوٚو تۄہے سلامت۔ مگر مےٚ چھُ وٕنکیٚس یہِ وَنُن کہِ اکثر مسجدن منٛز چھِ ییٚتہِ 20 گژھان، چھُنہ؟ احناف چھِ پران 20۔ ٹھیٖک چھُ۔ وۄنۍ چھُکھ ژٕ درٛامُت گرِ، چلو یٲژ رکٲژ تہٕ بہٕ وَنہٕ نہٕ کِہیٖنۍ۔ وۄنۍ چھُکھ ژٕ درٛامُت، یہِ چھے ژےٚ پَیی مےٚ چھِ تراویح پَرٕنۍ، مےٚ چھِ تراویح۔ ژٕ آوُکھ نہ گرِ اَمی نِیَت۔ یہِ تہِ چھے ژےٚ پَے 1 گنٹہٕ لگہِ۔ وۄنۍ زن گژھِ رکوع سجدٕ تراویح منٛز اصل پٲٹھۍ، 1 گنٹہٕ 15 منٹ زن گٔے۔ پرُس کۭتیاہ موٗدۍ تراویح پران پران؟ پوٚز ؤنۍزیو، ییٚتہِ کٔژ گُزرے؟ نہ، مےٚ باسان کینٛہہ آسن گُزریمٕتۍ۔ گُزرے؟ کانٛہہ ما گُزریو تراویح پران؟ امام صٲبن حظ پوٚر قرأت زورٕ تہٕ ہُہ حظ پیوٚو پٔتۍ کِنۍ۔ ما۔ وۄنۍ اگر مرِ کانٛہہ، وۄنۍ اگر نماز پران پران، مگر مےٚ باسان میٲنۍ عقل ونان سُہ آسہِ ولی۔ تۄہہِ کیٛاہ باسان؟ کیٛازِ؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، یُس انسان یتھ طریٖقس پٮ۪ٹھ زندگی گُزارِ، تٔمِس یی موت۔ تٔتھی طریٖقس پٮ۪ٹھ، بے شک۔ تراویح پران پران یی موت تٔمِس یُس نماز گُزار آسہِ۔ تۄہہِ چھُ باسان أسۍ مرو؟ أزکہِ پٮ۪ٹھے تھاین جوان نہ امام صٲبن سۭتۍ کنٹیکٹ کٔرِتھ۔ دِنہ زیٖر زیٖر، امام صٲب، ہتہٕ حظ پرسُچ تراویح چھِ مےٚ یاد پٮ۪وان، ژٕ کیٛاہ حظ اوسُکھ فاسٹ، ہتہٕ حظ۔ اگر وۄنۍ امام صٲب دانہٕ اوس تہٕ یہِ دَپٮ۪س، وَلہٕ کینٛہہ پرواے چھُنہٕ تہٕ دِیَس نہٕ زیادٕ دھیان۔ اگر یہِ پیٚٹھی اوس، آب پیٚٹھی، یہِ دَپٮ۪س، ہا، یِہُس تھٲے دھیان۔ کیٛاہ تھٲے؟ مگر اکثر چھِ یِمٕے آب پیٚٹھی۔ تیٚلہِ ما گژھِ سۄ 5G تراویح سانٮ۪ن مسجدن منٛز؟ مےٚ چھُنہٕ واللہ تۄہہِ مقصد اسناونُک کینٛہہ۔ تُہۍ مہٕ دٔپِو، یہِ شاید اسناوان اَسہِ۔ بہٕ چھُسو تۄہہِ یِم حقیٖقت ونان۔ مطلب، ییٚلہِ زانن وول تہِ اوس، نہ رکوع ہاون وول، نہ سُہ قومس کیٛاہ گژھِ؟ ماہِ رمضان چھُنہ عبادتُکُے رٮ۪تھ۔ اَسہِ چھَنہ پَیی أسۍ آے تراویح پرنہِ۔ لٲگۍ تِم 10 منٹ علاوٕ، رکوع کرو اصل، سجدٕ کرو اصل۔ یہِ چھُ تحفہٕ اکھ، گفٹ اکھ أسۍ رۄبس نِش سوزان۔ رسول اللہ صلی اللہ علیہ وسلم فرموک، صحابہ، واریاہ نماز گزار چھِ تِم، تِمن چھِ نماز پٔرِتھ یِوان نماز تِہنٛدٮ۪ن بٕتھٮ۪ن واپس لاینہٕ۔ پتہٕ چھِ نماز بد دُعا دِوان۔ کیٛاہ چھِ دِوان؟ دپان چھُس، گژھ تباہ گژھ، بہٕ کٔرتھس تباہ۔ واریاہ نماز گزار چھِ تِم، تِمن چھِ نماز دُعا کران کران گژھان۔ کیٛاہ گژھان؟ پتہٕ چھِس دپان، پروردگار کٔرنی حفاظت، مےٚ کٔرٕتھ حفاظت۔ رۄب کٔرنی رٲچھ، مےٚ کٔرٕتھ رٲچھ۔ أمۍ چھُ آسان رکوع کوٚرمُت اصل پٲٹھۍ، سجدٕ کوٚرمُت اصل پٲٹھۍ، قرأت کٔرمٕژ اصل پٲٹھۍ، چھا؟